السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ سارنٕے اوس مےٚ ووٚنمُت کہِ یُس تہِ کانٛہہ سوالہ کرِ، تٔمِس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس سوالَس میلہِ جواب۔ حجت الاسلام آغا سید یوسف دِن تِمن پانے جواب۔ چوٗنٛکہِ سوالن ہُنٛد سیشن کوٚر اَسہِ سٹارٹ، پتھ کُن یِم 10 درس گٔے، یِمن 10 درسن منٛز یُس تہِ کانٛہہ سوالہ کٲنٛسہِ پرٛوژھ، چوٗنٛکہِ سوال گژھِ آسُن تَتھ درسس مُتعلق یِم اَسہِ درس ؤنۍ، مگر اَتہِ ٲسۍ زیادٕ تر سوال تِم یِم زن ایکسٹرا چھِ۔ تہٕ خیر، تِمن سارنٕے درسن ہُنٛد یِم سوالات تۄہہِ عزیٖزو کٔرۍ، تہٕ سُہ کوٚر اَسہِ سٹارٹ تِم جوابات وَنٕنۍ۔ تہٕ کینٛژھا سوالات مۄکلٲے، کینٛژھا جوابات دِتۍ۔ انشاءاللہ سوالات روزن برونٛہہ کُن ادامہٕ دِوان، تہٕ أکِس دۄن درسن، ترٛٮ۪ن درسن منٛز تہِ ہٮ۪کن یِم سوالن ہٕنٛدۍ جواب مۄکلِتھ، کیازِ سوال چھِ واریاہ زیادٕ تہٕ ٹایم چھُ اَسہِ واریاہ کم، کیازِ 8 مِنٹن، 9 مِنٹن چھِ آسان ویٖڈیو تمام کرُن۔ یہِ ٲس اکھ کتھ۔ دوٚیِم کتھ چھِ یہِ کہِ تۄہہِ سارنٕے عزیٖزن چھِ یِوان گُزٲرِش کرنہٕ کہِ تُہۍ سٲری چھِو سٲنۍ یوٗٹیوٗب، مطلب، فیس بُکس پٮ۪ٹھ ویٖڈیو وٕچھان۔ تۄہہِ سارنٕے ہُنٛد شُکُر گُزار چھِ أسۍ سٲری۔ تہٕ سۭتۍ سۭتۍ چھِ یہِ تہِ وَنان کہِ سٲنۍ یوٗٹیوٗب چینل چھِ یَتھ زَن واریاہ سپورٹٕچ ضروٗرت چھِ۔ تۄہہِ اکھ سبسکرایب کرنہٕ سۭتۍ گژھِ نہٕ تۄہہِ حرجہٕ کٕہٕنۍ۔ البتہ اَسہِ میلہِ فٲیدٕ یہِ کہِ تُہُنٛد أکۍ سبسکرایبر سۭتۍ میلہِ سون ویٖڈیو بیٚیہِ 10 نفرن تامَتھ۔ لہذا ثوابن ہٕنٛدِ نیت سۭتۍ سون یہِ ویٖڈیو چینل، یَتھ زَن وٕنکیٚس کم سبسکرایبر، واریاہ کم چھِ، کیازِ اگر بدل کانٛہہ چینل آسہِ ہے، تَتھ آسان سبسکرایبر واریاہ سپدیمٕتۍ۔ البتہ یہِ چھِ اسلٲمی احکامِ دیٖن چھِ یَتھ پٮ۪ٹھ گژھان، لہذا اَتھ چھِنہٕ سبسکرایبر تیٖتیٛاہ یِوان کِہیٖنۍ۔ تۄہہِ سارنٕے گُزٲرِش یِوان کرنہٕ، تِمے یِم زَن سٲنۍ ویٖڈیو یَتھ فیس بُکَس پٮ۪ٹھ وٕچھان چھِ، یِمنٕے چھِ مودبانہٕ گُزٲرِش یِوان کرنہٕ کہِ اکھ سیکنڈ یوٗٹیوٗبَس کُن گٔژھِتھ، احکامِ دیٖن چھِ چینلہِ ناو، تَتھ کرن سٲری سبسکرایب، سۭتۍ سۭتۍ سبسکرایب کرنس سۭتۍ سۭتۍ دباوان بیل آیکن تہِ، تاکہِ تۄہہِ سارنٕے ترِ فکرِ، تۄہہِ سارنٕے لگہِ پاے ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ نوٚو ویٖڈیو اپلوڈ کرو، کیازِ فیس بُکس پٮ۪ٹھ کۭتِس کالس تہِ ہٮ۪کو أسۍ ویٖڈیو شیئر کٔرِتھ۔ لہذا اگر تُہۍ سٲری اسہِ سۭتۍ جُڑِتھ روٗزِو یوٗٹیوٗبس پٮ۪ٹھ، تۄہہِ سارنٕے میلن اصل اصل انفارمیشن انشاءاللہ، تۄہہِ سارنٕے میلن تُہنٛدٮ۪ن سوالن ہٕنٛدۍ جوابات تہِ، کیازِ کہِ احکام چھِ سُہ اکھ چیٖز یُس پرٛٮ۪تھ کٲنٛسہِ انسانس، پرٛٮ۪تھ کٲنٛسہِ انسانس زندگی ہٕنٛدِس پرٛٮ۪تھ موڈس پٮ۪ٹھ ضروٗرت لگان چھُ۔ چلو أسۍ پکو پننٮ۪ن سوالاتن کُن۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. پروردگار عالمینس کُن چھُس بیٚیہِ اکہِ لٹہِ شُکر بجا انان۔ کینٛہہ مسٲیل چھِ یِم زن عام طور کتابن منٛز چھِنہٕ نظرِ گژھان۔ یِم چھِ تِمن کتابن منٛز یِم زن واریاہ نایاب کتابہٕ چھِ۔ ظٲہِرن یِمن أسۍ ونان چھِ نایاب کتاب، یِم نہٕ عام لُکن ہٕنٛدٮ۪ن اتھن منٛز چھِ۔ تِمو منٛز چھِ کینٛہہ مسٲیل یِم زن کرٛیٖلِس مُتعلق چھِ، یِم زن کرٛیٖلہِ آب تُلان چھِ، تتھ مُتعلق چھِ کینٛہہ مسٲیل، یتھ أسۍ دوٚیمٮ۪ن الفاظن منٛز چھِ ونان، یہِ حظ چھُ کرٛیٖلہِ آب، کرٛیٖلیُک آب۔ اگر اتھ کرٛیٖلہِ آبس منٛز نجاست پیٚیہِ، امہِ کرٛیٖلہِ آبُک معنی گوٚو، یعنی یُس زن زٔمیٖنہِ منٛزٕ نیرِ آب، ہاں، مگر جٲری گژھِ نہٕ کینٛہہ۔ پتہٕ اگر اتھ منٛز نجاست پیٚیہِ، اتھ رنگ یا مزٕ یا مُشک بدلٮ۪س، فرماوان، یہِ چھُ نجس گژھان۔ یہِ ہیٚکہِ نہٕ توٚتانٮ۪تھ پاک گٔژھِتھ، یوٚتانۍ نہٕ یہِ آبِ جٲریَس یا آبِ کُرس سۭتۍ متصل گژھِ، تیٚلہِ چھُ یہِ پاک گژھان۔ أتھۍ سۭتۍ سۭتۍ چھِ کینٛہہ مسٲیل۔ اگر اتھ کرٛیٖلِس منٛز ووٗنٛٹ گوٚو، سُہ موٗد أتھۍ کرٛیٖلِس منٛز، سُہ ووٗنٛٹِنۍ ٲسۍتن یا ووٗنٛٹ ٲسۍتن، لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن، اگر سُہ مرِ أتھۍ منٛز، یہِ ووٗنٛٹ چھُ کڑُن یا یہِ ووٗنٛٹِنۍ چھےٚ کڑٕنۍ امہِ منٛزٕ، پتہٕ چھُ امہِ منٛزٕ سورُے آب کڑُن امہِ کرٛیٖلہِ منٛز، ادٕ ہیٚکہِ یہِ کرٛیٖل پاک گٔژھِتھ۔ أتھۍ سۭتۍ چھُ بیٛاکھ مسلہٕ، اگر وۄنۍ أتھۍ کرٛیٖلِس منٛز داند موٗد، داند پیوٚو، گوٚو کرٛیٖلِس منٛز، پتہٕ موٗد یہِ داند، یہِ داند مرنہٕ کہِ ذٔریعہٕ چھُ یہِ آب سورُے نجس گژھان۔ داند چھُ پتہٕ امہِ منٛزٕ کڑُن، امہِ کرٛیٖلہِ منٛزٕ، پتہٕ چھُ سورُے آب امہِ منٛزٕ نٮ۪بر کڑُن، ادٕ ہیٚکہِ یہِ کرٛیٖل پاک گٔژھِتھ، نتہٕ توٚتانۍ ہٮ۪کو نہٕ امِچ ترٛیش چٮ۪تھ کینٛہہ۔ أتھۍ سۭتۍ چھُ بیٛاکھ مسلہٕ، اگر وۄنۍ کرٛیٖلِس منٛز شرابہٕ منٛزٕ کانٛہہ قطرہ گوٚو، شرابہٕ بوتل ٲس، امہِ منٛز پیوٚو اکھ قطرہ اتھ کرٛیٖلِس منٛز، کم پیٚیتن یا زیادٕ پیٚیتن، یا ترٛےٚ خوٗن یِم زن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن عرفِ عامس منٛز یتھ زن خوٗنہِ حیض چھِ ونان، یا خوٗنہِ استحاضہ چھِ ونان، یا خوٗنہِ نفاس چھِ ونان، یِمو ترٛیٚیو خوٗنو منٛز اگر اکھ قطرٕ اتھ کرٛیٖلِس منٛز پیٚیہِ، یِمو ترٛیٚیو منٛز، یا یِتھے پٲٹھۍ چھُ مسلہٕ أتھۍ سۭتۍ وابستگی تھاوان۔ یا مثلاً ژٕ چھُکھ دَچھ پاکوان، دَچھ پاکوُتھ، اتھ چھِ وُنہِ زٕ حصہٕ ژَمنَے، دَچھِ رَس پاکوُتھ، اتھ چھِ وُنہِ زٕ حصہٕ ژَمنَے، امہِ منٛز پیوٚو اکھ قطرٕ اتھ کرٛیٖلِس منٛز۔ کیازِ؟ ییٖتِس کالس یہِ گرٛٮ۪کان چھُ یہِ دَچھ، توٚتام چھُ یہِ نجس۔ اتھ گژھن زٕ حصہٕ گۄڈٕ کم گژھٕنۍ، پتہٕ گژھِ ترٛیٚیِم حصہٕ روزُن، تیٚلہِ چھُ یہِ پاک۔ اگر اتھ وُنہِ زٕ حصہٕ ٲسۍ ژَمنَے، وُنہِ اوس اَکوے حصہٕ ژَمیومُت، زٕ حصہٕ ٲسۍ وُنہِ باقٕے، تیٚلہِ چھُ یہِ وُنہِ نجسٕے۔ اگر امہِ منٛزٕ اکھ قطرٕ آب پیٚیہِ، سُہ کم پیٚیتن یا زیادٕ پیٚیتن کرٛیٖلِس منٛز، یا یِتھے پٲٹھۍ خوٗنہِ جۄہندہ، ییٚمِس حیوانس خوٗنہِ جۄہندہ آسہِ، یعنی دگہِ نیروُن خوٗن آسہِ، اگر سُہ أمِس جانور سُنٛد خوٗن اتھ کرٛیٖلِس منٛز پیوٚو، یِمن تمامن شِگن منٛز یِم اسہِ صوٗرت بیان کرِ، خواہے شرابُک قطرٕ یا ترٛیٚیو خوٗنو منٛز اکھ قطرٕ ہنا، یا یہِ امہِ دچھِ رسُک، وُنہِ اوس یہِ دچھِ رس زٕ حصہٕ تمام گژھنَے تہٕ اکھ حصہٕ اوس، یعنی زٕ حصہٕ ٲسۍ ژَمنَے تہٕ اکھ حصہٕ اوس وُنہِ باقٕے روزنَے، امہِ منٛزٕ اکھ قطرٕ ہنا، یا تٔمِس حیوان سُنٛد خوٗن، ییٚمِس زن دگہِ نیرُن خوٗن، یِمن تمامن صوٗرتن منٛز چھُ 40 ڈول، کم سے کم 40 ڈول۔ بعضی علماء چھِ لیکھان، نسا 30 ڈول گژھن امہِ منٛز یِنۍ کھارنہٕ، ادٕ ہیٚکہِ پاک گٔژھِتھ یہِ کرٛوٗل۔ گوٚو اتٮ۪تھ روٗد اسہِ یہِ مسلہٕ۔ اگر اتھ کرٛیٖلِس منٛز نجاست گژھِ، شرابُک اکھ قطرٕ گٔژھتن، کم گٔژھتن یا زیادٕ گٔژھتن، 40 ڈول چھِ کڑٕنۍ، یا ترٛیٚیو خوٗنو منٛز، خوٗنہِ حیضہٕ منٛز، نفاس منٛز یا استحاضہٕ منٛز، زنانہٕ ہٕنٛدیو خوٗنو منٛز اکھ قطرٕ اتھ کرٛیٖلِس منٛز پیٚیہِ، توٚتام ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ، یوٚتام نہٕ 30 یا 40 ڈول آب امہِ منٛز چھِ کھارٕنۍ۔ أتھۍ سۭتۍ یِہوٚے مسلہٕ، اگر ژٕ دچھ چھُکھ پاکوان، دچھِ عٲرق چھُکھ پاکوان، وُنہِ چھِ اتھ زٕ حصہٕ ژَمنَے، امہِ منٛز پیوٚو اکھ قطرٕ ہنا اتھ کرٛیٖلِس منٛز، آبہٕ قطرٕ ہنا پیوٚو امہِ دچھِ رسہٕ منٛزٕ، یوٚتام نہٕ امہِ منٛزٕ 40 ڈول ژٕ کھارکھ توٚتام، یا 30 ڈول کھارکھ توٚتام ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ۔ یا ییٚمِس حیوان سُنٛد دگہِ نیروُن خوٗن آسہِ، مثلاً ژھاوُل آسہِ، گُر آسہِ، یا انسان آسہِ، اگر أمِس ذبح کرو، امہِ منٛز پیوٚو کینٛہہ خوٗن ہنا اتھ منٛز، توٚتانٮ۪تھ گژھِ نہٕ یہِ کرٛوٗل پاک، ییٖتِس کال نہٕ کم سے کم 30 یا 40 ڈول آب یِن امہِ منٛز کھارنہٕ۔ ییٚلہِ یِن کھارنہٕ، ادٕ ہیٚکہِ یہِ پاک گٔژھِتھ۔ یہِ چھُ اکھ مسلہٕ۔ أتھۍ سۭتۍ چھُ بیٛاکھ مسلہٕ۔ وۄنۍ اگر گُر گوٚو کرٛیٖلِس منٛز، یا کھر گوٚو کرٛیٖلِس منٛز، یا کاتُر گوٚو کرٛیٖلِس منٛز، یا گاو گٔیہِ، دانٛدس تہٕ گٲو چھِ فرق، یا گاو گٔیہِ، گُر گٔژھتن، کھر گٔژھتن، یا کاتُر گٔژھتن، یا گاو گٔژھتن اتھ کرٛیٖلِس منٛز، یہِ مۄیہِ اتھ منٛز۔ پتہٕ ییٚمہِ ساتہٕ یِم کڑون، گُر کڑون امہِ منٛزٕ مٔرِتھ نٮ۪بر، یا یہِ کھر کڑون امہِ منٛزٕ نٮ۪بر، یا یہِ کاتُر کڑون امہِ منٛزٕ نٮ۪بر، یا یہِ گاو کڑون مٔرِتھ امہِ منٛزٕ نٮ۪بر، فرماوان علماء، امہِ منٛز چھِ تقریباً چھِ 70 ڈول امہِ کرٛیٖلہِ منٛزٕ آب کھارٕنۍ، ادٕ ہیٚکہِ یہِ کرٛوٗل پاک گٔژھِتھ، توٚتام ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کینٛہہ۔ کم سے کم 70 ڈول، 70 ڈول چھِ امہِ کرٛیٖلہِ منٛزٕ آب کھارٕنۍ، ادٕ ہیٚکہِ یہِ پاک گٔژھِتھ۔ کھر ییٚمہِ ساتہٕ گژھِ اتھ منٛز تہٕ سُہ مَرِ، گُر گژھِ اتھ منٛز تہٕ سُہ مَرِ، کاتُر گژھِ اتھ منٛز تہٕ سُہ مَرِ، گاو گژھِ اتھ منٛز تہٕ سُہ مَرِ، تمہِ ساتہٕ چھِ 70 ڈول کڑٕنۍ امہِ منٛزٕ، ادٕ ہیٚکہِ یہِ پاک گٔژھِتھ۔ گوٚو دانٛدس تہٕ گٲو چھِ فرق، دانٛدس تہٕ گٲو چھِ فرق۔ کیازِ دانٛدٕ سُنٛد مسلہٕ کوٚر اسہِ ہیٚرِ کنٮ۪تھ بیان۔ اگر دانٛد گژھِ، تیٚلہِ چھُ سورُے آب کڑُن، سورُے آب چھُ کڑُن امہِ کرٛیلہِ منٛز۔ مگر اگر گاو گژھِ، تیٚلہِ چھِ 70 ڈول کم سے کم امہِ کرٛیلہِ منٛز کڑٕنۍ۔ أتھی چھُ بیٛاکھ مسلہٕ، اگر وۄنۍ انسان گوٚو اتھ کرٛیٖلِس منٛز یہِ موٗد، ہاں، پتہٕ کوٚڑ یہِ انسان سُنٛد بدن امہِ منٛزٕ نٮ۪بر، یا سُہ انسان موٗد نہٕ، مگر اکھ انسان چھُ موٗدمُت، پتہٕ لٔج أمِس زیٖر، یہِ گوٚو اتھ کرٛیٖلِس منٛز، مٔرِتھ گوٚو اتھ کرٛیٖلِس منٛز، مگر ترٛےٚ غسل چھِس وُنہِ دِنے، یعنی غسلِ کافوٗر، غسلِ، یہِ ہسا یہِ، کافوٗرُک غسل، غسلِ سِدر تہٕ غسلِ، یعنی آبِ خٲلِص۔ یِم ترٛےٚ غسل أمِس میتَس وٲجِب چھِ۔ یِم ترٛےٚ غسل چھِ دِنے۔ اچانک ٲسۍ أسۍ پکناوان جنازٕ، یہِ گوٚو اصلاً کھۄر ڈوٚل، یہِ گوٚو أتھۍ کرٛیٖلِس منٛز۔ آیا اتھ کیٛاہ سا چھُ کرُن؟ فرماوان، أمۍ سُنٛد بدن کڑو نٮ۪بر، کم سے کم 70 ڈول چھِ اتھ تہِ کڑٕنۍ نٮ۪بر آب، ادٕ ہیٚکہِ پاک گٔژھِتھ۔ خواہ انسان أتھۍ منٛز مٔرتن یا سُہ انسان یُس زن نیٚبرٕ کنہِ موٗد، مگر ترٛےٚ غسل ٲسِس دِنے، یہِ گوٚو کرٛیٖلِس منٛز۔ جناب عالی، ییٖتِس کال نہٕ اتھ 70 ڈول کڑو امہِ کرٛیلہِ منٛز، توٚتام ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کینٛہہ۔ وۄنۍ چھُ أتھی بیٛاکھ مسلہٕ۔ اگر وۄنۍ بیٛاکھ اِنسانا چھُ، یُس زَن کٲفِر چھُ، ییٚمۍ زَن پیغمبرس چھُ اِنکار کوٚرمُت، ییٚمۍ زَن رسول اللہ صلی اللہ علیہ وسلم اِنکار چھُ کوٚرمُت، ییٚمۍ زَن احکامِ الہیَن چھُ اِنکار کوٚرمُت، خۄداے سٕنٛدِ وحدانیت چھُ اِنکار، کٲفِر یَس أسۍ وَنان چھِ، مُشرِک یَس أسۍ وَنان چھِ، اگر یہِ مَرِ، أمِس چھِ زٕ نجاست، اَکھ چھَس کٲفِر آسنٕچ نجاست، بیٚیہِ چھےٚ مۄردٕ، یُس یہِ موٗد اَتھ کٔرِتھ، بیٚیہِ چھَس مۄردٕ گژھنٕچ نجاست۔ یِتھ پٲٹھۍ اَکھ مومِن چھُ مَران، یہِ چھُ پاک آسان ایٖمان کہِ ذٔریعہٕ، مگر ییٚلہِ یہِ مَران چھُ، یہِ چھُ نجس گژھان۔ یِتھَے پٲٹھۍ چھِ کٲفرَس نِش چھےٚ زٕ نجاست، اَکھ چھَس کُفرٕچ نجاست، بیٛاکھ چھَس ییٚلہِ یہِ موٗد اَتھ کرٛیٖلِس منٛز۔ أمِس کوٚت حظ چھُ کَڑُن؟ فرماوان علماء، 40 ڈول چھِس کَڑٕنۍ، کیٛازِ؟ یہِ چھُ کٲفِر۔ 40 ڈول یا 30 ڈول چھِس کَڑٕنۍ کٲفِر آسنہٕ کہِ حیثیتہٕ۔ 70 ڈول چھِس کَڑٕنۍ کَمہِ کہِ حیثیتہٕ؟ مۄردٕ آسنہٕ کہِ حیثیتہٕ۔ کیٛازِ اَسہِ ووٚن ہیٚرِ کَنٮ۪تھ تہِ، اگر اِنسان مَرِ، کم سے کم چھِ 70 ڈول کَڑٕنۍ۔ اگر یہِ مَرِ بحیثیتِ اِنسان موٗد اَتھ منٛز، اَمہِ منٛز چھِ 70 ڈول کَڑٕنۍ۔ 30 ڈول چھِس یا 40 ڈول چھِس کَڑٕنۍ کَمہِ کہِ لحاظہٕ؟ کُفر آسنہٕ کہِ لحاظہٕ۔ گوٚو، اگر یہِ کٲفِر کرٛیٖلِس منٛز مَرِ، کم سے کم چھِس 110 ڈول آب اَمہِ منٛزٕ کَڑٕنۍ، اَدٕ ہیٚکہِ یہِ کرٛوٗل پاک گٔژھِتھ۔ کیٛازِ؟ أمِس کٲفرَس منٛز چھِ زٕ نجاست، اَکھ چھَس کُفرٕچ نجاست، بیٛاکھ چھَس مرنٕچ نجاست۔ ڈول نِش چھُ مُراد یُس زَن عام یِم چھِ آسان، کیٛاہ چھِ اَتھ وَنان حظ، یِم پرٛاہ گٔژھِنۍ اَتھ، یہِ چھُنہٕ حظ آسان گَرَن منٛز اَسہِ بالٹیٖن، بالٹیٖن نِش چھُ مُراد ڈول۔ لۄکُٹ ڈول نہ، لۄکُٹ بالٹیٖن۔ اَکھ چھُ بوٚڑ بالٹیٖن، نہ، لۄکُٹ بالٹیٖن، یُس زَن وسطی بالٹیٖن چھُ آسان، تٔتھۍ چھِ وَنان ڈول۔ برٛونٛہہ کالہِ ٲسۍ یِم ہَچِوۍ آسان، یِم زَن، یہِ ہسا یہِ، کرٛیٖلِس ٲسۍ لاگان پَتہٕ رَز، تَمہِ ہَچوِ ڈولہٕ سۭتۍ ٲسۍ کھاران پَتہٕ آبہٕ بالٹیٖن۔ آز وَنوس أسۍ لۄکُٹ بالٹیٖن، لۄکُٹ درمیٲنی بالٹیٖن، تِمَے 40 40 بالٹیٖن چھِ اَمہِ منٛز کھارٕنۍ، تٔتھۍ چھِ وَنان ڈول۔